أکِس گرس مۄیہِ گاو، بہٕ تہِ گوس تِمن تعزیتس۔ تِمن گوٚو گام تعزیتس۔ گام گوٚو تعزیتس کتھ؟ گاو مۄیہِ۔ تہِ سُہ اوس غریٖبٕے، تٔمۍ ٲس 80,000 گاو أنۍمٕژ۔ کٔژن ساسن؟ 80,000 ہٕنٛز گاو أنۍمٕژ۔ بہٕ تہِ گوس پتہٕ تِمن خبرا ہیٚنہِ۔ تِمن اوس برابر تِتھے کٲٹھۍ دُکھ تہٕ غم، یِتھ کٲٹھۍ کانٛہہ انسان مران چھُ۔ تیوٗت نہٕ صحیح، مگر بہرحال غم تہٕ اوسُکھ۔ توے ٲسۍ لُکھ گژھان تِمن، تِمن ٲسۍ تتہِ ہمدردی ہُنٛد اظہار کران۔ دوستو، قدرِ جوہر شاہ داند یا بداند جوہری۔ یہِ چھُنہٕ تِمو ٲکھِتھ مٲکھِتھ ووٚنمُت کینٛہہ۔ تِمو فرموو، لالٕچ قدر نہ زانہِ نہٕ پرٛٮ۪تھ کانٛہہ کینٛہہ۔ لالٕچ قدر زانہِ نہٕ پرٛٮ۪تھ کانٛہہ۔ تٔمِس نِش چھِ لال تہٕ کنہِ ہِشی کتھا۔ فرموو، لالٕچ قدر زانہِ یا تہٕ شہنشاہ تہٕ بادشاہ، یا تہٕ زانہِ جوہری۔ جوہری گوٚو یُس یِہوٚے کٲم کران آسہِ، یُس لال ہٮ۪وان آسہِ تہٕ لال کٕنان آسہِ، لال فروش آسہِ، تٔمِس چھِ پتہ کتھ لالس کوتاہ قۭمتھ چھُ۔ عام انسانس چھا پتہ؟ تٔمِس نِش چھِ کٔنۍ تہِ لالٕے تہٕ لال تہِ کٔنی، البتہ لالس دپہِ یہِ چھِ اصل پہن کٔنۍ۔ اس لیے ایمان کیٛاہ چھُ، یہِ ترِ نہٕ ییٚتہِ فکرِ کینٛہہ تہِ۔ مرنہٕ پتہٕ گژھِ تمنا تِمن، یِمن نہٕ ایمان سۭتۍ آسہِ لوٚگمُت، نعوذ باللہ من ذالک، تِمن ترِ فکرِ ایمان کیٛاہ اوس۔ ایمان کیٛاہ؟ اللہ تعالیٰ مانُن، یقین کرُن، پروردگار سُنٛد کلام مانُن، تتھ پٮ۪ٹھ یقین آسُن، حضرت محمد رسول اللہ صلی اللہ علیہ وسلم نبی مانُن، تتھ پٮ۪ٹھ یقین آسُن۔ یُس شک شبہس منٛز موٗد، نعوذ باللہ من ذالک، سُہ مرِ شکس پٮ۪ٹھٕے، یقینس پٮ۪ٹھ موٗد نہٕ کینٛہہ۔ حدیث پاکس منٛز چھُ، قبرِ منٛز ییٚلہِ یِن تہٕ منکر نکیر، تٔمِس ییٚلہِ سوال و جوابات کرن، من ربک، چون پروردگار، خالق تہٕ مالک، پالن ہار کُس اوس؟ اگر أمۍ دوٚپُس، بہٕ نہ حظ اوسُن نہٕ ماننٕے سُہ، بہٕ اوسُن نہٕ ماننٕے سُہ۔ دوٚپنس، ما دینک، زندگی منٛز کُس دیٖن اوسُے ژےٚ، کتھ دیٖنس پٮ۪ٹھ اوسُکھ ژٕ پکان؟ دوٚپ، مےٚ نہ حظ اوس نہٕ دیٖنٕے کانٛہہ۔ نعوذ باللہ من ذالک۔ ییٚمِس صاحبس متعلق کیٛاہ اوس چون عقیدٕ محمد رسول اللہ صلی اللہ علیہ وسلم متعلق؟ تِمن نِش چھُ، یِتھ کٲٹھۍ باقٕے دُنیہٕکۍ انسان چھِ، کِتابن منٛز چھِ لیکھِتھ تِہنٛز ہسٹری، بادشاہن ہٕنٛز ہسٹری چھِ لیکھِتھ، وزیرن ہٕنٛز ہسٹری چھِ لیکھِتھ، دُنیہکٮ۪ن باقین فلاسفرن تہٕ باقین ہٕنٛز ہسٹری چھِ لیکھِتھ۔ تٔمۍ سمجھ یِتھے کٲٹھۍ چھِ یِہٕنٛز تہِ اکھ سوانحِ حیات لیکھِتھ۔ چوٗنٛکہِ نبی اوسُس نہٕ مانان کِہیٖنۍ، تٔمِس وَنن ملٲیِک، چوب ییٚلہِ لاگنَس دِنۍ، دَپنَس، شکس پٮ۪ٹھٕے اوسُکھ، شکس پٮ۪ٹھٕے موٗدُکھ۔ نعوذ باللہ من ذالک۔